تٔمۍ سُنٛد یاد کر زٮ۪و دِ تالس، ادی راز ہوس زالس منٛز۔ السلام علیکم۔ فرض تہٕ سُنت۔ سمندرس جہاز تورُن، جہاز بان تہِ اوسُم سۭتی۔ یپٲرۍ حظ میٛٲنۍ کٲم کٔرۍتو۔ پیر صٲب، ژھوٚپ کر بابا صٲب، ژھوٚپ کر، ژھوٚپ کر۔ پیر صٲب، ہے۔ ژھوٚپ کر، ژھوٚپ کر، ژھوٚپ کر بابا صٲب، ژھوٚپ کر۔ سیت چھے سیت۔ ہے، سیت۔ سیت چھے۔ سیت چھے سیت۔ مےٚ حظ وَنان بیٚقرٲری شام پَتھ کُن۔ تٲیٖد چھے گرِ چھے تٲیٖد۔ تٲیٖد چھے ہے تھٲومٕتۍ کٕنَس تَل، کٕنَس تَل دَبٲیِتھ۔ تٲیٖد۔ تٲیٖد چھے ہے دَبٲیِتھ کٕنَس تَل تھٲومٕتۍ۔ یِم کُس حظ کران تٲیٖد؟ نیر نا وۄنۍ۔ کران ہمساے، کران ہمساے کران۔ یِم ہیٚکوا تُہۍ کٔڑِتھ یِم تٲیٖد؟ مےٚ تھٲیتو یَلہٕ اَمہِ۔ بہٕ چھُس پیٖر۔ تیٚلہِ کیٛاہ موٗجوٗب بہٕ بیوٗٹھمُت ییٚتٮ۪س؟ تیٚلہِ کیٛاہ موٗجوٗب بہٕ بیوٗٹھمُت ییٚتٮ۪س؟ بہٕ چھُس پیٖر، پیٖر چھُس بہٕ۔ وۄنۍ دِیِو بہٕ کٔڑِتھ حظ، بہٕ گژھٕ ہا آزاد گژھٕ ہا بہٕ۔ بہٕ چھُس تکلیٖف۔ أمِس وَن۔ دوٚر خرچہٕ چھُس لگان، دوٚر خرچہٕ دَپُس۔ اَتھ چھُ لگان دوٚر خرچہٕ رۄپیَس۔ ہے، بہٕ حظ دِمہٕ واریاہ۔ 33000 چھُ لگان اَتھ۔ بہٕ حظ دِمہٕ 35000، مگر بہٕ گوٚژھ گژھُن اَمہِ نِش آزاد۔ اَتو، اَتو پیوٚو تاوَن، مےٚ بجے آواز۔ دوٚر خرچہٕ چھُے لگان اَتھ، اَتھ چھُے لگان دوٚر خرچہٕ۔ تھاو، تھاو۔ دوٚر خرچہٕ۔ بہٕ دِمَے لیکھِتھ، یہِ تھٲیزِ تَتٮ۪س کٔڑزِ۔ مگر یہِ گوٚو آزاد۔ اَمہِ پَتہٕ کٔرۍ زِ کٲم، اَتٮ۪س کٔرِو تھٲیِو تُہۍ تٲویٖز پَتہٕ۔ تُل سا، یہِ کیٛاہ چھُے؟ یہِ تھٲیزِ تٔتی۔ آزاد گژھا بہٕ؟ وُمرِ پٮ۪ٹھ گژھکھ آزاد، گاشی ہا۔ دِس، دِس۔ بہٕ نیرا؟ آزاد گژھکھ۔ آزاد گژھکھ وُمرِ پٮ۪ٹھ آزاد۔ تاوَن زَدہ وۄتھ جلدی۔ تھاو تَتٮ۪س دَبٲیِتھ أمِس کٕنَس تَل۔ جلدی گژھ۔ اَتھ تھاو بَنٲیِتھ اَندَر۔ تاوَن أمِس۔ السلام علیکم صٲب۔ وعلیکم السلام۔ بہٕ لگے ؤنِتھ، مےٚ وٕچھ دوٗرے۔ دوٗرے ننیو مےٚ۔ نہ حظ، بہٕ کیٛاہ ننیووٕ تۄہہِ؟ ژےٚ کیٛاہ تکلیٖف چھُے؟ مےٚ ننیو دوٗرے۔ کیٛاہ تکلیٖف چھُم؟ شکل چھے یاوٕ۔ اَتھ چھِ ہے جٲج کٔرمٕتۍ۔ جٲج چھِ ہے کٔرمٕتۍ جٲج۔ واپس کرکھ جٲج۔ بہٕ لگے ؤنِتھ مۄر۔ ؤنِتھ لگے ؤنِتھ۔ بہٕ کرے سٲری تکلیٖف دوٗر، تکلیٖف مہ بر پرواے۔ پرواے یِن برکھ، یِن پرواے برکھ۔ بس بب کرُن خۄش، بب کرُن خۄش، تکلیٖف دوٗر۔ نہ حظ، بہٕ یُس کال تۄہہِ ؤنِو، سُہ کَرِ گٲڑۍ سۭتۍ۔ مذاق مہٕ اُڈاو، مذاق ٲسۍ نہٕ اُڈاوان۔ بب دی شاہ، ببس کھوت، بہٕ لگے ؤنِتھ۔ نہ حظ، بب، کَتھ حظ کٔرِو تُہۍ، مےٚ کٔرِو نہٕ کینٛہہ۔ تکلیٖف کیٛاہ چھُے، تکلیٖف؟ نہ حظ، مےٚ چھُ کھَش ستاوان۔ کھَش کرس، ہَش تام کر کھَش۔ بب چھُ کمالس، بب چھُ کمالس۔ تٲویٖز لیکھے بہٕ، یہِ تھٲیزِ ہشہِ کاجہِ وٹس تل۔ بس، یہِ کیٛاہ گوٚو؟ یہِ گوٚو ببس پنُن آے۔ ہش کیٛاہ چھُے ناو؟ سریٖن۔ تٔمِس بناو بہٕ کریٖنا کپوٗر۔ نہ حظ، سُے گوٚو زیادٕ اَصٕل تیٚلہِ۔ تیٚلہِ بناوس عالیہ بٹ۔ نہ حظ، وۄنۍ کوٗتاہ وٕنہِ چھُ یہِ سۭتۍ؟ حُسُن کیٛاہ چھُے؟ چٲنِس حُسنس فِدا بب۔ مگر مےٚ چھُے اکھ تکلیٖف۔ کیٛاہ تکلیٖف؟ مےٚ چھِ کتھ گژھان پھٔسِتھ۔ یہِ کر کٲم۔ یہِ تھاو ہشہِ ٲسس منٛز۔ نیر۔ نیر وۄنۍ۔ نیر، بہٕ لگے ؤنِتھ۔ ژےٚ نہٕ کِہیٖنۍ، ژٕ فری، بہٕ ہا دِوان زنانن فری، ژٕ نیر۔ آے لگے ؤنِتھ۔ نالہٕ موٚت کر ببس۔ تاوَن پیوٚوُے، بب کوٚرتھن ناراض۔ بب کری واپس۔